السلام عليكم دوستو امید چھ سارے ماسن ٹھیک پٲٹھۍ سارے ماسن اصل پٲٹھۍ دوستو تۄہہِ برونٛہہ کنہِ کرٕ بہٕ اکھ ویڈیو کلپ پلے یُس زن وٕچھِتھ انسانس واریاہ زیادٕ دُکھ چھُ لگان دوستو سُہ دۄہ آسہِ نہٕ دوٗر کہیٖنۍ ییٚمہِ ساتہٕ کٲشُر گرِ آسہِ نیران بازر أمِس آسکھ نِمژٕ بکوچہِ ژوٗرِ پتہٕ آسہِ ہے گرِ ونان مےٚ ہسا آسہِ بکوچہِ لٔگِتھ تِم نِیَکھ اڑٕ بجے تِم آسن بہروٗ نِمژٕ دوستو وۄنۍ ترٛاوو أسۍ مزاقٕچ کتھ اُکنُے دوستو وٕنکیٚن چھِ سانہِ کٔشیٖر منٛز لگاتار یتھ ہفتس منٛز آیہِ لگاتار تِم واقع پیش یِم زن سانہِ کشمیٖر چہِ بیٚنہِ یا ماجہِ چھِ یِم چھِ بازر نیران اور چھِ یِوان یِمن چھِنہٕ آسان سون سٲنۍ کٔرۍ کُنہِ لٔگِتھ یِمن چھِنہٕ آسان سون سٲنۍ دوٗر کُنہِ لٔگِتھ تِم چھِ آسان بہریو وُڑٲمٕتۍ تِم چھِ آسان بہریو نِمٕتۍ دوستو یُتھُے اکھ واقع چھُ اسہِ بیاکھ پیش آمُت اکھ موج یُس زن گاڑِ کھٔژمٕژ چھِ أمِس سۭتۍ کیاہ چھُ گوٚمُت بہریو ہُنٛد گرُپ اکھ چھُ آمُت أمِس چھِکھ نِمٕتۍ یِم تمام چیٖز کٔرِتھ دوستو یورٕ ٲسۍ بہٲرۍ یِوان اَسہِ ٲس نہٕ بہریو سۭتۍ کٕہٕنۍ تہِ پرابلِم مگر یِم زن یِم بہٲرۍ آز یور چھِ یِوان یِم زن گرُپ بَنٲیِتھ چھِ یِوان یِم چھِ ییٚتہِ ژوٗر کران سانٮ۪ن ماجن بیٚنٮ۪ن لوٗٹان دوستو وۄنۍ روزیو تُہۍ ہُشیار ییٚمہِ ساتہٕ تہِ تُہۍ کُنہِ جایہِ بہٲرۍ وٕچھُکھ یا گرُپ بَنٲیِتھ تَتھ جایہِ گوٚژھ اِنسان کَرُن کوٗشِش دوٗر ژَلنُک باقٕے دِمو یَتھ ویٖڈیوَس کُن نظر اَمہِ سۭتۍ یِیو تۄہہِ سٲلِم سَمجھ ٲخٕر کیٛاہ دٔلیٖل چھِ گٔمٕژ چلو سُہ وٕچھو ویٖڈیو مگر تَمہِ برونٛٹھ چھِ لۄکٕٹ رِکویسٹ یِوان کَرنہٕ اگر سانہِ چَنلہِ پٮ۪ٹھ نوٚو چھُ آمُت تیٚلہِ کٔرۍزیو سون چَنل سَبسکرٛایب بیٚیہِ کٔرۍزیو بیل آیکَنَس پٮ۪ٹھ کِلِک یہِ تھٲیزیو سِلیکٹ آلَس پٮ۪ٹھ تِکیٛازِ یَتھ چَنلہِ پٮ۪ٹھ چھُ تۄہہِ کَشمیٖر رِلیٹِڈ پرٛٮ۪تھ کانٛہہ اَپڈیٹ مِلان چلو سُہ گۄڈٕ دِمو اَتھ ویٖڈیوَس کُن نظر اَمہِ سۭتۍ یِیو تۄہہِ سٲلِم سَمجھ ٲخٕر کیٛاہ دٔلیٖل چھِ گٔمٕژ چلو سُہ وٕچھو ویٖڈیو تَمہِ پَتہٕ کَرو بیٚیہِ برونٛٹھ کُن کَتھ اہن حظ حضرت بل سبزی أننہِ لگ بگ ٲس 2:30 بجیمژٕ وۄنۍ حظ رٔٹ مےٚ تھوڑا سبزی تہٕ بہٕ آیَس واپَس اَتٮ۪تھ بَس سٹینڈَس پٮ۪ٹھ چھَس بہٕ پیاران سوموٗوَس مگر اَتٮ۪تھ آیہِ بَس آیے ایم ایس بَس اَتھ کھٔژ اَکھ لیڈی أمۍ دیُت اَتھ اَتھٕ وۄنۍ چھِنہ مےٚ کھَژُن مےٚ گٔے پٲدٕ خبر کۄس یِہوٚے بِہٲرۍ باے نَتہٕ مےٚ ٲس نہٕ نظر توٚتامُت کِہیٖنۍ مےٚ چھِ یِم پَتہٕ پَتہٕ أمِس رٔٹِس بہٕ اَتھ دارِ دروازَس منٛز بنٛد أمۍ ترٛٲو نہٕ مےٚ بٕتھِ جاے کِہیٖنۍ بٕتھِ کَنۍ چھِ أمِس بیٛاکھ بٔچی وٕچھ نہٕ مےٚ گۄڈٕ کِہیٖنۍ اَگرے بہٕ گۄڈٕ وٕچھ ہا یِم چھِ مےٚ پَتہٕ پَتہٕ مےٚ یی ہا سَمٕجھ یِم کیٛازِ چھِ مےٚ پَتہٕ پَتہٕ ہو سکتا ہے مےٚ ما یی ہا زوٚن مگر ییٚلہِ بہٕ کھٔژٕس نہ بَسہِ یِم چھِ نہٕ مےٚ دروازَس منٛز اُکُن ترٛاوان جاے یِم روز مےٚ زٕ زَنہِ بٕتھِ کَنہِ اَکھ چھِ أمِس یَپٲرۍ نٮ۪بٕرۍ کِنۍ یِوان بہٕ چھَس وَنان أمِس لوٚگ زٕر کھۄرَس کیٛازِ أمِس چھِ بَچہِ یِتھ کٔنۍ کھۄنہِ منٛز بہٕ چھُس بیٚکِس وَنان چَلو نہٕ چھِ وَنان رُکون أمۍ چھِ وٕچھان کھۄرَن کُن مگر یِم چھِ ٲسمٕتۍ مےٚ أنٛدٕر أنٛدٕر یَتھ بٔنٛگرِ کَران کیٛاہ تھامَتھ چلو دوستو وٕچھ تُہۍ ویٖڈیو یِم زَن یِم بِہٲرۍ یور یِوان چھِ اَسہِ ٲس نہٕ أہٕنٛدِ سۭتۍ ٹوٹَل کٕہٕنۍ تہِ پرٛابلِم مگر سُہ دۄہ آسہِ نہٕ وۄنۍ دوٗر کِہیٖنۍ یُس بہٕ وَنان تہٕ سُہ دۄہ آسہِ نہٕ دوٗر کِہیٖنۍ ییٚمہِ ساتہٕ سانہِ کٔشیٖرِ منٛز کٲشِرۍ آسَن نہٕ کُنی البتہ بِہٲرۍ بِہٲرۍ آسَن چارو طرف دوستو یِم ٲسۍ یور کٲم کَرنہٕ خٲطرٕ یِوان تَمہِ سۭتۍ ٲس نہٕ اَسہِ کٕہٕنۍ تہِ پرٛابلِم مگر یِم زَن آز یِم ژوٗر چھِ کَران اَمہِ سۭتۍ چھِ اَسہِ واریاہ زیادٕ پرٛابلِم گژھان تِکیٛازِ یُس أمِس کوٚر چھُکھ نِمُت یہِ چھُ لگ بگ 1,20,000 پٮ۪ٹھ 1,30,000 تانۍ لَوان چلو سَر باقٕے یَتھ ویٖڈیوَس بارَس منٛز کیٛاہ چھِ تُہٕنٛز راے تِم ؤنۍزیو مےٚ کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز ضروٗر چلو دوستو آز کِس ویٖڈیوَس منٛز گوٚو یُتُے تُہۍ ؤنِو مےٚ اِجازت مےٚ لوگ وۄنۍ نٮ۪کٕسٹ ویٖڈیوَس منٛز کَتھ تُہۍ سارنٕے اللہ حافِظ